مزٕ بلاے آیہِ راتھ پاچہِ کَل ہیٚر کھٮ۪نَس، نہ اَکھ زٕ دۄہ درٛایَس، مگر پگاہ خٲطرٕ چھُ کیٚنٛہہ اِنتِظاما ضروٗری کَرُن۔ پوٚز چھَکھ وَنان، مگر کیٛاہ کَرو، یِم روٗدَن اوٚن نہ توس، یہِ چھا تھپھ تُلان۔ بٲجِو سُے رانٛٹ سُہ، اوترٕ اوٚن مےٚ کھٮ۪ن ژھٲنٛڈِتھ تہٕ آز نیرِو تۄہہِ منٛز کانٛہہ شُکار ژھانٛڈنہِ۔ اہن یِم حظ چھِ مے ییٚتِس کَلَس کھوٚتمُت تہٕ لُکھ ژھٕنَن ناکھَس مےٚ مٲرِتھ۔ کیٛازِ مارَن اَسہِ لُکھ؟ کیٛاہ ژےٚ بوٗزتا کٲنٛسہِ نِش کیٚنٛہہ؟ یِم مہ چھِ لُکھ کَران پٕلان اَسہِ منٛز نیرِ کانٛہہ شُکار کَرنہِ تہٕ تِم مارَن اَسہِ؟ نہ پٕلان ٲسۍ نہٕ کَران کیٚنٛہہ، لیکِن اَتہِ وٕچھ مےٚ راتھ باغَس منٛز زٕ نَفر کَتھ کَران، تِم ٲسۍ أکِس أکِس وَنان۔ ہیو سیٹا، پَرُس تہِ ہا گوٚو نۄقصان، مالَس نہ آو کِہیٖنۍ، مگر یہِ اوسا رٔٹۍ خۄدا صٲبَن بیٚکہِ سایڈٕ، روٗد ہا چھُنہٕ تھکھٕے کَران، کالہٕ پگاہ ہا چھِ روٗد آسان۔ اہنو اما پوٚز ہا چھُکھ وَنان، یورٕ ہا لوگُن اوترٕ ڈوٹھ، اہنو یُس پھلا کُلٮ۪ن پٮ۪ٹھ اوس سُہ تہِ ہا گوٚو خراب، نۄقصان ہا گوٚو واریاہ۔ اہن حظ سیٹا، پوٚز ہا چھُکھ وَنان، اَسہِ کٲشرٮ۪ن حظ چھِ نۄقصانَس پٮ۪ٹھ نۄقصان، اوترٕ ٲس سٲنۍ گفارَن پاچہِ کَل ہیٚر أنۍمٕژ، اَدا رُدٕ رانٛٹَس ؤژھ تَمہِ آیہِ چھِ تٔمِس تِم پاچہِ کَل ہیٚر نِمژٕ، رۄپیَن پانٛژَن سَتَن ہَتَن حظ چھَس آسمَژ أنۍمَژٕ، مےٚ ہا گژھِ اَتہِ لَگٕنۍ کھَنجہِ ہا کٔرٕس کھَنجہِ، تِم پاچہِ کَل ہیٚر ہا کٔڑٕس نٔژ تہِ کِہیٖنۍ۔ یِمہٕ کَتھٕ بوٗزِتھ آیَس بہٕ پٔتۍ کھۄرے واپَس، مے یَس منٛز روٗد پے نہٕ تیٚلہِ کیٛاہ، مۄکھتہٕ چھے خۄدا صٲب، ڈوٹھ ترٛایہِ نہٕ تیٚلہِ کیٛاہ کَرِ، ییٚلہِ گۄناہ کٔرِکھ تالہِ پیٚٹھۍ کِنۍ، اَنہٕ توبہٕ کَران خۄداے سٕنٛدِ دربارَس منٛز، زیرا بخشے خۄدا، رحم مہ کٔرِکھ، ییٖتِس ٹایمَس روٗد چھِ تیٖتِس ٹایمَس چھَسَکھ بہٕ تہِ پَتَے، مےٚ وَنان رُدٕ رانٛٹَس بہٕ ترٛاکھا یَلہٕ۔ رُدٕ رانٛٹسٕے تیٚلہِ کَتھ ٲسٕکھ مےٚ وَنان تۄہہِ منٛز گژھِ کانٛہہ گام آز شِکار ژھانٛڈنہِ، ژےٚ چھِ نہ پَتہ یہِ گوٚو اَمہٕ وٕلٹہٕ، یہِ گوٚو سُے اَمہٕ ییٚمۍ وَندَس منٛز ترٛےٚ کَل رانٛٹہٕ ژےٚ ٹاس ترٛایاو، کانٛگرِ ٹاس کٲڑۍ کَرِنَس خراب، آز گوٚو پرٛوگرام کٮ۪نسَل گام گژھنُک، وۄنۍ گژھو صُبحَس۔